بہٕ چھُس موٚت مگر آوریارُک۔ بہٕ چھُس موٚت مگر آوریارُک۔ غمٕچ ژادر چھم دوشن پٮ۪ٹھ ہنگہٕ منگہٕ، توے آس ژےٚ نِش۔ دۄہے چھُس وُچھان کرٛٲلۍ ؤتھمٕتِس زخمن، توے چھم دگ۔ دۄہے چھُم شولہٕ وُن گاش انہِ گٔٹِس پُشرِتھ راوراوان انہار تہٕ آکار۔ گرٛنٛز روٚستُے گٔدۍ چھِم بدنس، یِمن خوٗن چھُ پرٛیڑان۔ برنٮ۪ن چھِم تٲرۍ دِتھ أنٛدٕرۍ نیٚبٕرۍ۔ اویزان چھُس وقتٕچ ہانکلہِ، سونٛچان تہٕ سران چھُس زِ بہٕ ما چھُس پننہِ بے بسی منٛز قٲد۔ أکِس أکِس ژِہِس چھُس پابند یتھ وۄلرۍ بٔٹھِس پٮ۪ٹھ۔ گہے بہٕ چھُسس پرٛژھان تہٕ گہے یہِ، ژےٚ کُس غم چھی أنٛدٕرۍ کوٗران؟ ژٕ کیٛازِ چھُکھ ژھوٚپۍ دٔپۍ وُچھان ژھاین میانٮ۪ن؟ ژےٚ تہِ چھُیا کانٛہہ روومُت میٲنۍ پٲٹھۍ؟ تاپہٕ ژنجن ہٕنٛدِ قہر کِتھ چھُکھ ژٕ شرٛۄپراوان پننِس لولہٕ وچھس منٛز؟ وژھو أچھو کس چھُکھ پرٛاران؟ دگ کٔمۍ سٕنٛز چھے؟ کیٛاہ چھُکھ سونٛچان؟ پرٛژھمس۔ پرٛژھمس، بٔٹھِس پٮ۪ٹھ کھوٚت وۄش ترٛووُن۔ بٔٹھِس پٮ۪ٹھ کھوٚت وۄش ترٛووُن، ژھٹن باکھ تہٕ دوٚپُن، أسۍ چھِ رٲومٕتۍ اکھ أکِس، بہٕ تہٕ میون بوٚٹھ۔ أسۍ چھِ رٲومٕتۍ اکھ أکِس، بہٕ تہٕ میون آب۔ أسۍ چھِ ژھانٛڈان اکھ أکِس، بہٕ تہٕ میون میچھر۔ أسۍ چھِ دگ للوان اکھ أکۍ سٕنٛز، بہٕ تہٕ میون راوُن، بہٕ تہٕ میون آسُن۔ أسۍ چھِ ژھانٛڈان اکھ أکۍ سُنٛد شوٗژر ؤری وادو پٮ۪ٹھ ییٚتھی حالتس منٛز۔ اسہِ چھُ خواب از تہِ وچھس منٛز رژھرِتھ۔ اسہِ چھِ از تہِ اوٚش دزان۔ اسہِ چھُ از تہِ وُنیُندُر گژھان رٲتۍ راتن، مےٚ تہٕ میٲنِس وۄلرِس۔ أسۍ چھِ از تہِ یِتھے کٔنۍ پرٛاران اکھ أکِس، بہٕ تہٕ میون وۄلُر، بہٕ تہٕ میون وۄلُر۔